شنو مقعد اصفون؟ هلو كفايه جافني عشان تقول ليك ما وين دب باسك خدا كفايه جافني شنو التليفون قرايه لي كشر اگر بو بهيري اسنا باي مو تا اكس اكس فونس چارج اكا كات كارلس. السلام عليكم ورحمه الله وبركاته. ماني كنچو خدا تو خدا سب رسول صلى الله عليه وسلم اگر نئی ویڈیو شیئر ما کرو مان دو توي زندگی بر روزي وبالن مزن تو بهمو اخرتس من جواب اخر دس منز ہمو جواب ات کتی اگر تو ویڈیو شیئر کرو نہ کین کی ابھی وین کیا چھ ویڈیو شیئر کرو می چھ کی امپورٹنٹ کتھ تو سن کرنے تیم کتھ یم اسی واریا زیادہ ضرورت چھ ون کی کس ٹائمس پٹھ سمجھ جو اک کتھ کی می وچھ رہا تھا انسیڈنٹ اک غریب اک وچھو تہ لیکن سو ہک نہ فیس ریویل کرت کی ان فیس بک اس پٹھ یا یوٹیوب اس پٹھ تم پتن کر می کر افیشل فون پنن دون تورن پلمبرن می اون روپیہ 10 مری تمس کر مدد مگر یہ مدد کمو کور یہ مدد کور میں کشرو اگر اس ون کنسٹرکشن چ کران جنہ محترم ونکنس آئی میں سپیٹ زر فون ہے کوستا ہریانہ چ کمپنی چ کرنا کم کوستا چ کرنا کم نہ ونتو پاس خدا تو اخ چیز اس قوم نے پنس قومس بکار یہ سو قوم نہ گسم نہ آباد زئی اگر تھی کشر چھو تو چھو فسٹ پریارٹی دین گڈ کشرس کشرن چھنا تگا رنگ کرن کشرن چھنا تگا سیر کم کرن کشرن چھنا تگا پلمبر کم کرن اگر تھی بہ ہاو نہ سری نگرس مز کی علاقہ گیٹ ونکنس تھی بہر بہت تمن جائن مگر واللہ سو ونان اکھت 10% تم بہر کران کرپشن کت کن تم کرپشن کران تم چھ آسا کمپنی ان سدر رلی تمن چھ کمپنی دیوان 10 روپے تم چھ امس گھر والی دیوان کی تہ اگر امس دان ساتو یہ چیز لاگن امس گھر والس ام چھ امس جنہ محترم کی دن خطر تیار گسان مثال اکھ دمو تہ برو کنن پینٹ کا کمپنی چھ نا ون بکین اکھ برینڈ چھ واریا ہیوی لیکن تات موسم ٹوکن نیران کین تہ بہارن ونی یہ برینڈ لاگ بہ مینو یہ مس تمن ٹوکن چھ نیران تو چھو بہاری جی ہاں سلام جی ہم پیچھے پیچھے ہیں آپ کے لیکن خدا اس تو خدا سمجھ رسول اس چھ پکا جواب دن سو چھ ونا گڈ اگر کان تہ چیز کان ضرورت آسہ گڈ وچھو ہمساین مزن ایون کہ اگر اس پلو آسن اس گڈ وچھو ہمسایس مچ نیڈ اگر اس ایکسٹرا پلو چھ امس دمو وہ چھس نہ بتائے منگان کی بہ چھس نہ من تو بی دیو اس احسان کیا کشرس قومس نہ تو دیو اس جنہ محترم سپورٹ یہ سون یوتھ چھ یہ گس ڈرگس اس کن کین تہ یہ بہ ہن جنہ محترم لبن تل کین تہ ونکہ چھ وند کے حالات چلے کلان چھ یس شین تہ وچھان چھ شو شو تہ وچھان جنہ محترم ونکس تو بہاری یہاں برو کن اگر لیک چھ مکا فون ہلو کفایہ جافری اچھا گو لیک مے ون دب پاس خدا کفایہ جافری سن تو تیلی فون کرا یہ کشر اگر بہ بہاری آس نا بہم تو اکس اکس فونس چارج اکا کت کرنس مگر بہس قومس خطر کت کر مے پز نہ ہون کہین تہ وچھو مے ون دب پاس خدا اگر اس کان تہ سٹوری گسان چھ نا فیس بکس پہ وچھان سٹوری کانس ات چھس بہ ہیلپ کران بہ پلمبر چھس بہ چھان چھس بہ مزدور چھس لیکن انسانیت ناتے چھس بہ ہیلپ کران ات چھس بہ رپیہ 10 تراوان کیا چھس تراوان یہ چھ بہ کشر سن سٹوری کان بہ ہیر تراو تہ 10 رپیہ مرد مانو درائی نو کان بریم 10 رپیہ ہر اینگل اگر تو جنہ محترمو ہر کان ظلم چھ برداشت کرن ام خطر چھ گڈ تہ اکنامی کان گرو کرن اکنامی کتھ کی چھ گرو کرن اکنامی چھ نہ اتکن دوی بہ نی دکاندارن خلاف آتا ونا یہ ہمس خلاف آتا ونا نہ سو گئی نہ اکنامی اکنامی گئی ہر کنسی گھر والس مجھ گئی آن سیلف ایمپلائی ہر کن گھر مجھ سیلف ایمپلائی یوتس کالس نا ہر کن گھر مجھ سیلف ایمپلائی کھڑا کرو اس نارا گرو گسو نا کہین تہ سیود کت چھو تمہ خاطر کیا کرن یہ اس لکٹ لڑکے ان پہ ہچن بڑ پیار سان ہچن جنہ محترم یہ تہ انفلنسر چھ سوشل میڈیا انفلنسر تم پہ ان چیزن کن پروموٹ کرن ان چیزن کن گرو کرن نظر تراوی ان پہ یتھے کتھے کن یم ساتن تہ اس ونڈس مز اگر اللہ تعالیٰ بچین اللہ تعالیٰ بچین اللہ تعالیٰ بچین کم گزرو اس امس یہ محل لکس 10 ساس جمع گسان ام سنازس مز بہر چھ گسان کی یل اس تمن چیزن مز اتس یہ ریلیشن ایکٹو چھ تاوان یم اس کم چھ آسان کرن اس کیا یوتھ پھران یپ تم ساتن نہ یمس کفایت جافری کن گس نظر پی پین کی کیا کفایت جافری چھ بیچھو آسان کی تہ بڑن نہ مین کفایت جافری وٹ ایور گدر کا گل کا خالی کا تم چھ بیچھا آسان کامہ خطر کی لیکن اخ ہوپ اخ یہ ون بہت دکاندری ہند لحاظ مز کا تھی کر گام مزن وتان سدا ماگم کلگامک وتان سدا کلگام سٹی مزن اننت ناگ وتان ویش بار پہ نت بانے اننت ناگ مارکیٹ مزن پلوامک وسان پمپ کھالان سری نگر کھالان یہ کپوارک وسان تو سری نگر کھالان کتہ منڈی مزن
کیا تہ کھالان تل کین تاس کو دوا کین دمن 500 روپے کرایہ کر تلاگان ژور ہاتھ لیکن ات مقابل اگر اسلام وچھو نا ات کیا شوانان اگر ایم کفاری کیا ایم بیر وی کیا ایم کدی گام دکاندار نی سودا تروکن ایم تو یہ سرنگر کس خاطر نا تروون سرنگر کس خاطر نا تروون امی تروئی جگر میون چاند میانی خاطر اس پاز یہ نیون اگر یہ اسے دار پہ دینا زیادہ ہاں ایک چیز اس میں کاپریٹ کروں کہ سگو کوالٹی اگر یہ ڈپلیکیٹ چکنان امس ونو یار میں نہیں ڈپلیکیٹ شی جنا نیمن بکے میان اوریجنل اگر تو 10 چکنوا 1.5 دانی اتے کہ جو کر گرا سکتا کر گرن تے ونیو جنا مطلب اگر تم 10 نیما دمو 1.5 دیو کم صحیح کر ایون کہ میچ فون یوا ایل بر ریٹ چھ دمن منا پتہ کتا ہمو پچھم کرن ات کرن گردن چھپ کو کنے باز کرے وہ فون تل م کرو فون گوت تم چھ کرنا پتہ خرابی کو مناچن بہار ناچن پتہ کیا چھ گسان پچھ یم یم کیس ہم برو کنن لیکن یم سی ڈی اٹھ یم کی کھاج مت یم بہار ہن کار یہ ونتا پچ پتہ بہار نے گرے شاڑ چھ نہ آسان تمن کتہ گئے جنا موتر پتہ بلڈنگ کیا بلائی گئی اس پجی ون کی پتہ ہر فیلڈ اس مزن پنن پروموٹ کرن اگر تو اٹ رجی شو یہ ویڈیو کر دے شیئر بے کر دے سپورٹ تو باقی اگر ایم پتن پت کن چیز کمی روز انسان اس اندر کیس تے کر اندر روز کمی کنسٹرکشن مز یوز ٹو مسئلہ اس نا خدا سب نے عظمت کی قسم چھ ہاوان یہ چھ نہ نور کیا دنیا اس مزن اگر ساری ختم پاک شان نور تھ نا چھ آب ہمیں نور کی قسم چھ ہوانان بہ کر اکس انسان سپورٹ انڈیجول مفتی کر سپورٹ کہیں پوچھ ہمس مگر تھی کرو سپورٹ تم تھی رٹو کم کامن مز بہت خدا حوال السلام علیکم